چھُسو بہٕ تُہنٛز تاریخ ونان، تۄہہِ زَٹہِ بلکہِ پرٛژھزیو، پننٮ۪ن بُزرگن پرٛژھزیو۔ تُہۍ چھِو آز نیران، 25مہِ تہِ چھِو تُہۍ ذوالجناح کڑان، نیٚبرٕ کنہِ کیٛاہ چھِو کران؟ حسین، حسین۔ نوحہ چھِو پران۔ ییٚتہِ اوس ذوالجناح نیران، تِم ٲسۍ پران لا الہ الا اللہ۔ حسین، حسین اوس نہٕ ناو کُنہِ جایہِ، لا الہ الا اللہ۔ معرفت۔ بہٕ اوسُس ٲدۍ تہِ أکِس جایہِ، تَتہِ تہِ ووٚنُم، تۄہہِ تہِ چھُو وَنان، خصوٗصاً تُہۍ یِم یَتھ زٔڈِ بَلہٕ علاقَس منٛز روزان، مہ گٔژھِو غٲفِل پننہِ تاریٖخ نِش، مہ گٔژھِو غٲفِل۔ أسۍ چھِ بسان بڈگامہِ، اَسہِ پٮ۪ٹھ واتہِ نہٕ تیوٗت اثر کینٛہہ۔ تُہۍ چھِو مرکزس منٛز، تُہۍ چھِو قلبِ کربلاہس منٛز، تُہۍ چھِو قتل گاہس منٛز بسان۔ تُہُنٛد پیغام چھُ اثر تھاوان، تُہُنٛد جلوٗس کڑُن چھُ اثر تھاوان، تُہُنٛد دٲیرٕ گنٛڈُن چھُ اثر تھاوان۔ تُہۍ جوان ییٚلہِ نیران چھِ، دپان، "یِم کم حض گٔے؟ یِم گٔے زٔڈِ بلٕکۍ، یِم کتِکۍ چھِ؟ یِم چھِ قتل گاہٕکۍ نفر۔" بیٛاکھ چھُ ہُہ بٔٹھِس پٮ۪ٹھ بسان، أمۍ سٕنٛدِس تہٕ أمِس گژھِ آسُن آسمان زٔمیٖن فرق۔ تُہۍ گٔژھِو نہٕ اَسی آسٕنۍ کہِ أسۍ چھِ دوٗر، اَسہِ نِش وٲژ واریاہ دوٗر پٮ۪ٹھ خبر۔ تُہۍ چھِو ییٚتی۔ تُہۍ چھِو ییٚمہِ سرزمیٖنہِ ہٕنٛدۍ پیداوار، ییٚتنَس خوٗن پیوٚو، ییٚتنَس عصمت لوٗٹُکھ، ییٚتنَس زِندَے آیہِ زالنہٕ۔ گۄناہ کیٛاہ اوس تِمن؟ گۄناہ اوس نہٕ تِمن کِہیٖنۍ، گۄناہ اوس تِمن، تِمو کوٚر یا حسین۔ یُتُے اوس گۄناہ تِمن، اَمہِ علاوٕ اوس نہٕ کٕہٕنۍ گۄناہ۔ تِمو ٲس نہٕ کُنہِ جایہِ جیٚپھ ترٛٲومٕژ کِہیٖنۍ۔ یہِ چھُو تۄہہِ ییٚتہِ امام باغ، یہِ چھُ اکھ تٲریٖخی امام باغ۔ اَمِچ اکھ اکھ سیٖر چھِ أکِس أکِس عصمتس پٮ۪ٹھ آمٕژ بناونہٕ۔ یہِ نہ چھُ بڈگٲمۍ امام باغ، نہ چھُ یہِ بیٚمِنۍ امام باغ، یہِ چھُنہٕ، یَتھ چھِ عظمت الگ۔ اَتہِ چھِ میٚژِ سۭتۍ چھُ خوٗن آمُت ٲڈرنہٕ۔ زِندَے چھِ آمٕتۍ زالنہٕ، اَتہِ کوٚرُکھ حسین۔ تُہۍ سمجھو، تُہۍ سمجھو۔ أسۍ چھِ وَنان، اگر نہٕ امام زین العابدین علیہ الصلوۃ والسلام، اگر نہٕ جناب زینب کبریٰ سلام اللہ علیہا اَسہِ کربلا وَنہِ، أسۍ ہٮ۪کو نہٕ سمجھِتھ کربلا تِمن کیٛاہ خصوٗصیت چھِ۔ تِمن چھِ خصوٗصیت، تِم چھِ کربلٲکۍ نفر۔ ییٚلہِ سید الساجدین علیہ السلام کینٛہہ وَنہِ، یہِ چھُ بالکل، یہِ چھُ اَتہِ کُے، أمۍ چھُ وُچھمُت۔ ییٚلہِ تُہۍ نیٖرِو ذوالجناحس تھپھ کٔرِتھ، ییٚلہِ تُہۍ نیٖرِو علم تھپھ کٔرِتھ، پتہٕ نیٖرِو نٮ۪بر، اَتہِ وُچھن باقٕے فِکرن ہٕنٛدۍ تۄہہِ لُکھ، تِم گژھن سرخم کرٕنۍ۔ دُشمن گژھِ حٲران گژھُن، مے علی اکبر ماریو، مے اربن اربا تٔمِس کریو، نوٚم علی اکبر کتہِ درٛاے؟ تُہنٛز چھنہٕ امہِ سۭتۍ کہِ تُہۍ لٲگِو یہِ ہاف سلیٖوٕز، تُہۍ کٔرِو ہُم چیٖز، تُہۍ تھٲیِو، نہ، امہِ سۭتۍ گژھِ نہٕ تۄہہِ کِہیٖنۍ۔ تُہُنٛد کردار چھُ مُہِم۔ عموٗماً سارنٕے شیعن ہُنٛد، تہٕ خصوٗصاً ییٚمہِ پتھرِ ہُنٛد۔ تُہُنٛد کردار چھُ مُہِم۔ علی اکبر آو پارٕ پارٕ کرنہٕ۔ علی اکبر آو خاکس تہٕ خوٗنس منٛز یِرناونہٕ۔ مگر کردارِ علی اکبر ہیوٚک نہٕ مٲرِتھ کٲنٛسہِ۔ ییٚلہِ تُہۍ نیٖرِو نا، تُہۍ جوان، لُکن گژھن علی اکبر یاد پیٚنۍ۔ تِم گژھن، أسۍ گٔے فیل، ختم، مۄکلے۔ ییٚلہِ سانہِ یِم ماجہِ بیٚنہِ نٮ۪بر نیرن، زینبس نِیَکھ ژادر، اختیار تھووہس نہٕ، ژادر نِیَس، یتھ سۄ تھپھ ٲس کران۔ زینب ٲس نہٕ آمادٕ، مےٚ نِیِو ژادر، نہ، سۄ ٲس تَمہِ پتہٕ تھپھ کران۔ پردٕ اوسُس، بے پردٕ ٲس نہٕ۔ ییٚلہِ زینب کبریٰ سلام اللہ علیہا ژادر نِیَکھ، تَمہِ پتہٕ گٔے نہٕ سۄ بے پردٕ کینٛہہ۔ بُتھ گوٚو نوٚن، تٔمۍ تُج خاکہِ کربلا، سُہ مٔژھٕن بُتھِس۔ اسلٲمی اقدارن کٔرٕن رٲچھ، ویلیوزن کٔرٕن رٲچھ۔ ییٚتنس شرم حیا، مگر ییٚتنس حقٕچ کتھ ؤنۍ، تتنس اوس مثلِ حیدر کرار۔ سانہِ ماجہِ بیٚنہِ نٮ۪بر نیرن، کانٛہہ گژھِ نہٕ کتھ کرُن۔ گژھِ نہٕ وَنُن، نعوذ باللہ، یِمن چھُنہٕ اسلام پتہ، یِمن چھنہٕ پردٕچ اہمیت۔ نہ، لُکھ گژھن ہیٚچھِنۍ یِمن نِش۔ لُکھ گژھن، ییٚلہِ یِم نٮ۪بر نیرن، دپان گژھن، یہِ کیٛاہ درٛایہِ زینبی؟ نۄم چھِ اَسہِ پٮ۪وان یاد حیدر کرار سٕنٛز کورِ کیٛاہ ٲس۔ یہِ چھُسو نہٕ بہٕ کانٛہہ ڈرامہ چیٖز وَنان کینٛہہ، یہِ چھِ حقیٖقت، یہِ چھِ حقیٖقت۔ دُکھ یُس جناب زین العابدینس چھُ، 35 ؤرین یتھ پٮ۪ٹھ سُہ کٲم کران چھُ، سُہ چھُ فقط یہِ کہِ حسین اگر شہید کوٚرُکھ کربلاہس منٛز، کردار حسین گژھِ زندٕ روزُن۔ تمہِ خٲطرٕ پیٚیِن مےٚ خبر کیٛاہ کرُن، بہٕ کرٕ۔ أسۍ یِم ییٚتنَس بِہِتھ چھِ، اَسہِ چھُ یی کرُن۔ اَسہِ گژھِ استقبال پگاہ تَتھ دُنیاہَس منٛز امام سجاد کرُن۔ میٲنۍ علم تھٲوو تۄہہِ تھٔز۔ مےٚ اوس نہٕ یُتھ ماحولا کینٛہہ، بہٕ اوس نہٕ پارکا کُنہِ جایہِ، بہٕ بیٚہمہٕ ہا کھسہٕ ہا ممبرس، پتہٕ ونہٕ ہا لُکن، لُکو، میٲنِس بابس آے یِم ظُلم۔ مےٚ اوس نہٕ کُنہِ جایہِ، مگر تۄہہِ اوسوٕ۔ کوٗشِش کٔرِو، کوٗشِش کٔرِو۔ بہٕ چھُس اکھ ادنا طٲلب علم۔ اگر میٲنۍ کتھ کُنہِ جایہِ سخ آسیو گژھان، معٲفی ٲسۍزیو دِوان۔ بہٕ چھُس اکھ ادنا طٲلب علم، واریاہ طٲلب علمن ہٕنٛز غرض چھُس نہٕ بہٕ۔ کوٗشِش کٔرِو پننہِ کردار سۭتۍ لُکن ہٕنٛز زبان بنٛد کرنہٕ، گُفتار سۭتۍ نہٕ کینٛہہ۔ پننہِ کردار سۭتۍ۔ کُنہِ تہِ فیلڈس منٛز تُہۍ چھِو، تُہۍ چھِو تتنس امام حسینٕنۍ اصحاب، تُہۍ چھِو تتنس امام حسینٕنۍ عزادار، تُہۍ چھِو مکتب حسینٕکۍ پیروکار۔ تُہۍ گٔژھِو بالکل مختلف آسُن، بالکل مختلف آسُن۔ تۄہہِ سۭتۍ گژھِ نہٕ کانٛہہ رلُن کِہیٖنۍ۔ تُہۍ ییٚلہِ عزادٲری کٔرِو، سۄ گژھِ نموٗنہٕ آسٕنۍ۔ تُہۍ ییٚلہِ کتھ کٔرِو، سۄ گژھِ حکمت آسٕنۍ۔ تُہۍ ییٚلہِ ؤنِو، تۄہہِ پٮ۪ٹھ گژھِ فخر امام زمان کرُن۔ ییٚلہِ تُہۍ کربلا ؤنِو، سید السجاد گژھِ کیٛاہ؟ دپُن، پٔزۍ پٲٹھۍ، مےٚ ہیوٚک نہٕ ؤنِتھ، نۄمو ووٚنوُ۔ مصیبت، تُہۍ وٕچھِو، امام سجاد، یِتھ کٔنۍ عرض کوٚرُم، ممبر نہ، سٹیج نہ، لُکھ کِہیٖنۍ نہٕ۔ وَنُن کیٛاہ چھُس؟ أمِس چھِنہ ذمہٕ دٲری، یہِ چھُنہ آمُت ہُتہِ ذمہٕ دٲری نکھن پٮ۪ٹھ رٔٹِتھ۔ أمۍ چھُنہ وٕچھمُت پنُن بابہٕ کِتھ کٔنۍ اوس بدن پارٕ پارٕ گوٚمُت۔ أمۍ چھُنہ وٕچھمُت امام حسین کِتھ کٔنۍ ترٛووُکھ مسافر ہیوٗ تتنس۔ أمۍ چھُنہ وٕچھمُت سُہ عظیٖم تِم مصیبت یِم آے آلِ محمد صلی اللہ علیہ وآلہ۔ أمِس چھُنہ واتناوُن، واتناوِ کِتھ کٔنۍ؟ انصاف اگر کرو أسۍ، واتناوِ کِتھ کٔنۍ؟ أمِس چھُ دِل بٔرِتھ آمُت، یہِ چھُ دَپان، مےٚ بوٗزتو، بوزٮ۪س کُس؟ اگر وۄنۍ میون بابہٕ آو مارنہٕ، أمِس مارن، أمِس تھاون نہٕ کِہیٖنۍ۔ یہِ چھو بہٕ تُہنٛز تاریخ ونان، تۄہہِ زٹھۍ بلکہِ پرٛژھزیو، پننٮ۪ن بُزرگن پرٛژھزیو۔ تُہۍ چھِو آز نیران، 25مہِ تہِ چھِو تُہۍ ذوالجناح کڑان، نیٚبرٕ کنہِ کیٛاہ چھِو کران؟ حسین حسین نوحہ چھِو پران۔ ییٚتہِ اوس ذوالجناح نیران، تِم ٲسۍ پران لا الہ الا اللہ۔ حسین حسین اوس نہٕ ناو کُنہِ جایہِ، لا الہ الا اللہ۔ قرآن ٲسۍ پران، ذوالجناح ٲسۍ کران تھپھ۔ کُنہِ جایہِ اوس نہٕ گژھان کانٛہہ حسین واویلا، نہ، ژھۄپ، لا الہ الا اللہ، روتلہِ ٲسۍ کڑان۔ آز درٛایِو تُہۍ، خۄدا تھٲینو سٲلِم، تُہۍ چھِو آز مُختٔلِف گوشہٕ کربلٕکۍ برونٛٹھ کنہِ بیان کران۔ امام سجادس دِتُکھ نہٕ وننہٕ۔